دِل یُس چھُ اِنسانَس، یہِ چھُ اللہ تعالیٰ ہَن اَکھ عظیٖم الشان معجزٕ أمۍ سٕنٛدِس سیٖنَس اَندَر تھوٚومُت، یُس یہِ دِل چھُ آسان۔ اور مٲہِر چھِ وَنان، یُس ہسا یہِ دِل چھُ آسان، یہِ ہسا چھُ زیوٗٹھ آسان 12 سیٚنٹی میٖٹر تہٕ کھوٚل چھُ آسان 9 سیٚنٹی میٖٹر۔ عموٗماً چھُ آمُت وَننہٕ کہِ مردَس چھُ آسان زَنہِ ہِنٛدِ کھۄتہٕ دِل بوٚڑ تھوڑا۔ مرد یُس چھُ آسان، أمِس چھُ آسان یہِ 300 گرام تہٕ زَنہِ چھُ آسان 250 گرام یہِ دِل۔ تہٕ یُس یہِ دِل چھُ، یہِ تہِ چھُ دلائل کران کہِ اللہ تعالیٰ سٕنٛز ذات ہسا چھِ، یَتھ پٮ۪ٹھ أمۍ سُنٛد حُکُم تہٕ دبدب چھُ اللہ تعالیٰ سُنٛد چلان۔ یُس یہِ دِل چھُ اِنسانَس، یہِ چھُ 100,000 لَٹہِ دۄہَس دَڑکان أکِس عام اِنسانَس۔ اور خوٗن یُس یہِ پمپ تہٕ سٔرکُلیٹ چھُ کران، سُہ چھُ 10,000 پٮ۪ٹھ 13,000 لیٖٹر۔ یَتھ أسۍ وَنو، اوسطاً چھُ آسان اَکھ آبہٕ ٹینکر یُس چھُ آسان، یوٗتاہ آب چھُ یہِ دِل کران پمپ دۄہس 24 گٲنٛٹن اندر أکِس اِنسانس۔ یُس آبہٕ ٹینکر چھُ آسان، یوٗتاہ چھُ یہِ کران سٔرکُلیٹ، أکِس أکِس پیٖنٛتِس تہٕ أکِس أکِس رگن منٛز چھُ یہِ پنُن خوٗن واتناوان۔ اور اِنسانس چھِ رگن ہُنٛد تعداد 160,000 کِلوٗمیٖٹر چھِ أمِس رگہٕ۔ أکِس أکِس رگہِ منٛز چھُ یہِ دِل واتناوان خوٗن۔ اور یُس یہِ دِل چھُ، یہِ تہِ چھُ دلائل کران۔ أمِس کُس چھُ وَنان دِل کہِ أمِس کُس چھُ وَنان کہِ ژےٚ چھُے خوٗن سٔرکُلیٹ کَرُن، ژےٚ چھُے خوٗن پمپ کَرُن؟ اَمہِ تَل تہِ چھُ اَسہِ تَران فِکرِ اللہ تعالیٰ سٕنٛز ذات ہسا چھِ۔ اور بیٚیہِ وٕچھِو تُہۍ بیٛاکھ چیٖز تہِ، یُس یہِ دِل چھُ اِنسانَس، یہِ چھُنہٕ خۄدایَس کُنہِ ساتہٕ وَنان، "آز کَرے نہٕ بہٕ خوٗن پمپ کینٛہہ، بلکہِ آز کَرے بہٕ یُس یہِ کھٮ۪ن چھُ، یہِ کَرے بہٕ ہضم، آز کَرے بہٕ ڈایجسٹ سسٹمٕچ کٲم۔" یہِ چھُنہٕ یہِ کَران کینٛہہ۔ کیٛازِ؟ الذی خلق فسوی والذی قدر فہدی۔ کیٛازِ أمِس چھُ خۄدایَن ہدایت کوٚرمُت، ژےٚ چھُے کیٛاہ کَرُن؟ خوٗن چھُے ژےٚ کَرُن سٔرکُلیٹ بِنا ناگہ۔ کانٛہہ دۄہ چھُنہٕ یہِ تھکھ کَڑان کینٛہہ۔ اگر أکِس دۄہَس، أکِس مِنٹَس، أکِس گٲنٛٹَس تھکھ کَڑِ، اِنسانَس نیرِ زُو أتی۔ اور بیٚیہِ چھُ بیٛاکھ چیٖز تہِ، یہِ دِل چھُ کٲم کران، چاہے یہِ مُسلمان ٲسۍتن یا غٲر مُسلِم ٲسۍتن، یہِ خۄدایَس مانن وول ٲسۍتن یا یہِ خۄدایَس نہ مانن وول ٲسۍتن۔ یہِ ایتھِسٹ، یہِ مُلحد، یہِ دہریہ کٔرِن خۄدایَس اِنکار، مگر أمۍ سُنٛد دِل چھُ أمِس أنٛدرٕ وَنان کہِ خۄداے تعالیٰ سٕنٛز ذات ہسا چھے، یۄس مےٚ پٮ۪ٹھ چھُ حُکُم چلاوان۔ ییٚمۍ مےٚ ہدایت چھُ کوٚرمُت، تٔمۍ سٕنٛدِس حُکمَس پٮ۪ٹھ ہسا چھَس بہٕ پکان بِنا ناگہ۔ یہِ چھُ سُہ موٹر اِنسانَس اللہ تعالیٰ ہَن تھوٚومُت، یہِ چھُ 24 گٲنٛٹَن أنٛدرٕ کٲم کران۔ ییٚتہِ چھِ أسۍ موٹر اَنان، آبہٕ موٹر، گٲنٛٹہٕ، 2 گٲنٛٹہٕ، 6 گٲنٛٹہٕ پَتہٕ چھِ وَنان، "اَتھ دِیِو تھکھ، یہِ ہسا گرمیو۔" مگر یہِ چھُ اَکھ سُہ موٹر اِنسانَس اللہ تعالیٰ ہَن أنٛدرٕ تھوٚومُت، یہِ چھُنہٕ تھکان وکان، یہِ چھُنہٕ تھکھ کَڑان کینٛہہ، تیٚلہِ نیرِ اِنسانَس زُو أتی۔ یہِ چھُ 24 گٲنٛٹَن اِنسانَس بغیرِ تیٖل، بغیرِ کانٛہہ ڈرٛیوَر اَتھ چلاوَن وول، تَمہِ بغٲر چھُ یہِ موٹر چلاوان۔ اِنسان چھُ آسان شۄنٛگِتھ، یہِ چھُ آسان پَنٕنۍ کٲم کَران أنٛدرٕ، یہِ چھُ آسان پَکان۔ ییٚتہِ چھِ أسۍ اَنان وال ہارٹُک، پیس میکر چھِ اَنان، یہِ چھِ اَنان 5 لَچھَن رۄپیَن۔ مگر اگر اِنسان کَرِ پوٗرٕ ہارٹَس کَرِ یہِ قۭمَتھ، یہِ ہارٹ کوٗتاہ قۭمتی چھُ أکِس اِنسانَس۔ اَکھ پُرزٕ چھُ آسان معموٗلی اَکھ پُرزٕ، یہِ چھُ یِوان 7 لَچھَن، 8 لَچھَن رۄپیَن۔ اگر یہِ پَتہٕ یہِ سٲرسٕے ہارٹَس یہِ کَرِ قۭمَتھ لَگایہِ، یہِ کوٗتاہ بٔڑ نعمت چھِ أمِس اللہ تعالیٰ ہَس۔ 1 مِنَٹ نیرِ نہٕ اَمہِ بغٲر أمِس۔ تَوَے چھُ اللہ تعالیٰ فرماوان، اے اِنسانو، فبأي آلاء ربكما تكذبان۔ اے جِنو تہٕ اِنسانو، اللہ تعالیٰ سٕنٛدِ کَمہِ کَمہِ نعمتہِ ہُنٛد کٔرِو تُہۍ اِنکار؟ کۭژاہ نعمتہٕ چھو مےٚ دِژمٕژ؟ اگر ژٕ اَتھ دِلَس پٮ۪ٹھ سونٛچَکھ، اَتھ پٮ۪ٹھ غورٕ فِکر کَرَکھ، یہِ تہِ کَرِ ژےٚ دلٲیِل کہِ اللہ تعالیٰ سٕنٛز، یُس ہسا اللہ تعالیٰ سٕنٛز ذات ہسا چھےٚ۔ یہِ اَکھ بٔڑ بار یۄس یہِ اللہ تعالیٰ سٕنٛدِ کمپنی منٛز یُس یہِ پُرزٕ اَکھ دِل چھُ، یہِ تہِ ہسا کَرِ ژےٚ اَمہِ خٲطرٕ دلٲیِل کہِ اللہ تعالیٰ سٕنٛز ذات ہسا چھےٚ۔ ییٚتہِ چھِ أسۍ کٲنٛسہِ ہارٹَس ییٚلہِ پرٛابلِم چھِ گژھان، تٔمِس چھُ یِوان پَتہٕ ہارٹُک وال ترٛاونہٕ۔ مگر ڈاکٹر چھُ تٔمِس لگاوان سۭتۍ شرط، مےٚ ہسا لگووُے ژےٚ اَتھ وال، مگر دٕہَس چھُنہٕ بِہُن کِہیٖنۍ، گردِش چھُنہٕ بِہُن کِہیٖنۍ، پاورَس سۭتۍ کٔرۍزِ نہٕ کِہیٖنۍ، دٕہَس سۭتۍ کٔرۍزِ نہٕ کِہیٖنۍ۔ مگر تُہۍ وٕچھِو، خۄداے تعالیٰ یُن پُرزٕ چھُ لگاوان، اَتھ چھُنہٕ کانٛہہ پرہیز آسان کِہیٖنۍ، أمِس چھُنہٕ کُنہِ چیٖزُک پرہیز آسان۔ ہے، اِنسان کَرِ ٹٮ۪نشَن تہِ ٲسۍزِ نہٕ أمِس کِہیٖنۍ، مگر اللہ تعالیٰ سُنٛد یُس دِل چھُ آسان بَنومُت، یہِ چھُ عظیٖم الشان اَکھ معجزٕ اِنسان سٕنٛدِس دِلہٕ، اَتھ سیٖنَس اَندَر۔ یہِ تہِ چھِ دلائل کَران ییٚمہِ کَتھِ پٮ۪ٹھ کہِ اللہ تعالیٰ سٕنٛز ذات ہسا چھےٚ۔ اَتھ دِلَس پٮ۪ٹھ کُس چھُ حُکُم چلاوان؟ اَتھ کُس چھُ وَنان کہِ ژےٚ چھُے خوٗن سٔرکُلیٹ کَرُن؟ بدل کٲم چھے نہٕ کَرٕنۍ کِہیٖنۍ۔ اَمہِ تَل تہِ چھُ اَسہِ تَران فِکرِ، اَمیُک 10,000 یا 13,000 لیٖٹر خوٗن پمپ کَرُن، یہِ تہِ چھِ کَران دٔلیٖل کہِ اللہ تعالیٰ سٕنٛز ذات ہسا چھےٚ۔ پَتہٕ سٔمۍتو سٲلِم مخلوٗق، سٲلِم مخلوٗق گژھتن جمع تہٕ پتہٕ ؤنۍتن، أسۍ ہسا بناوو دِل، ہٮ۪کن نہٕ بنٲیِتھ کِہیٖنۍ، ہٮ۪کن نہٕ بنٲیِتھ۔ اللہ تعالیٰ سٕنٛدِ اِذنہٕ بغٲر ہٮ۪کن نہٕ کانٛہہ چیٖز ہیٚکہِ نہٕ بٔنِتھ تٔمۍ سٕنٛدِ بغٲر۔ اگر نہٕ یِمن حُکُم آسہِ اللہ تعالیٰ سُنٛد، سٲلِم چیٖز گژھتن، سٲلِم اِنسان گژھتن جمع۔